سالہ مو روزٕ ژٕ روزٕ شۄنٛگِتھ، بِہاریو نی ییٚتہِ کَچہِ ؤٹِتھ۔ نو حبیبا، ژےٚ کیٛازِ کٔرتھس بہٕ پریشان؟ ہاو، ژٕ کیٛاہ چھُکھ دۄہس آسان أنٛدرٕ کنہِ یِہوٚے گٮ۪وان؟ ہپٲرۍ دیٖزِ محلس کُن نظر، تپٲرے دپان چھُکھ مِلیا میٹھ کوٚرمُت۔ ژٕ چھُکھ أنٛدرٕ کنہِ صرف یِہوٚے بے وفٲیی گٮ۪وُن آسان بوزان۔ ہے راجہِ، ژٕ کیٛازِ یِوان اورٕ یہِ ہٮ۪نٛگن میٚژ بٔرِتھ؟ نَے گوٚوُے کیٛاہ؟ وۄنۍ کرکھ تہٕ کرکھ کیٛاہ بہٕ؟ نو أنٛدرے نیرِکھ، اُکُن دیٖزِ ہے نظر، دپان ہُمن ستارنٮ۪ن چھُکھ دپان گانَے وولمُت۔ ہے، وۄنۍ کُس ٹینشن چھُے ژےٚ؟ اَسہِ حظ چھُ یہِ طبیل آبادس منٛزٕے، مگر یہِ مکان پور چھُ تَمہِ دۄہ مےٚ غلط کوٚرمُت، یہِ چھُ مےٚ بنوومُت گاسہٕ چرایہِ منٛز۔ نو تَمی دۄہ ہے از تٮ۪مبر ژھٕنے، أمی دوٚپ أمی ہو ڈارس پٮ۪ٹھ بناوو مکان پور۔ مون تھما تَمہِ گرِ، ژٕ چھُکھ پننُے کران، یی ژےٚ تگان چھُے تی چھُکھ کران۔ ہے راجہِ، مےٚ ٲسا پَے یَتھ کَرن یہِ۔ نہ، یِمَے ٲسۍ کالہٕ ژھٕنان اَکھ پریشٲنی، صُبحن ژھٕنان بیٛاکھ پریشٲنی، یِمَن ژھٕنیا مٲلِکہِ رحمانَن پریشٲنی۔ نَے، مے بوٗز ہاے گۄڈٕ راتھ، یِمَن چھِ بَجہِ بَجہِ کھیتہٕ ضوٚرَتھ، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن ٹُکرَن کَرن نہٕ یِم کِہیٖنۍ۔ اَہنہِ، وۄنۍ کیٛاہ گوٚوُکھ؟ نیو حبیبو، بیٚہو ژٕ لگیو أتھۍ گُرِس کھٔسِتھ۔ دپان ہو یِمو چھِ 100 بلڈوزر نٔے تارنٲومٕتۍ نٮ۪برٕ۔ یِمو دپان سٲرسٕے کرن مِلیا میٹھ۔ نَے راجہِ، ژٕے وَن وۄنۍ کیٛاہ کَرٕ بہٕ؟ نَے آو یَوٕ سُہ راہُل گاندھی، نَے تٔمۍ تہِ نَے کوٚر کِہیٖنۍ، نہ چھِ کَران ییٚتِکۍ یِم مِنِسٹر داند کینٛہہ۔ نَے وۄنۍ ہے بہٕ کَرٕ تہٕ بہٕ کیٛاہ کَرٕ؟ او حبیبا لگہِ، یِم مِنِسٹر کیٛاہ کَرن؟ یِمو کھٲلۍ ہر ہمیشہِ گرٕ پنٕنۍ، أسۍ کٲشِرٮ۪و کٔرِکھ کھرِ ذلیل۔ راجہِ، ژٕ سونٛچ وۄنۍ تِہُنٛد، یِمن یِژٕے رژھ ٲس۔ تِمے بِچٲرۍ بیٚچھنَس پیٚیہِ، اَسہِ ہے تَتہِ بیٚیہِ رژھا چھیی، تِمن اوس یُتُے، أتھۍ منٛز اوسُکھ مکان تہِ، أتھۍ منٛز اوسُکھ کارٕبار تہِ۔ اَسہِ ہے تَتہِ بیٚیہِ رژھ چھیی، تِم کیٛاہ کَرن؟ تِمے بِچٲرۍ بیٚچھنَس پیٚیہِ وۄنۍ۔ نو حبیبہٕ، وٕچھ کۄس پریشٲنی ژھٕنِکھ اَسہِ۔ وَلہٕ یہِ وۄنۍ لُکن کَرن، تہِ کَرن اَسہِ تہِ۔ پُشراو خۄدایَس۔ ہے ناے راجو، وٕچھ کٔرٕتھ غلط کتھ۔ اسہِ کٲشرٮ۪ن گوٚو دۄہے، اسہِ دوٚپ دۄہے یہِ ہُمن کرن، تی کرن اسہِ تہِ۔ اگرے أسۍ اکی ساتہٕ آواز تُلے، اسہِ کٲشرٮ۪ن پٮ۪ٹھ ما آسہِ ہن ییٖتۍ مُصیٖبت؟ اسہِ کٲشرٮ۪ن ہے گٔے یِروٕنۍ ناو، یوٚتام أسۍ ظُلمس پٮ۪ٹھ ظُلم، ظُلمس پٮ۪ٹھ ظُلم چھِ کران۔